کہِ أسۍ کرو تقویٰ الٰہی اختیار۔ تقویٰ الٰہی چھُ انسان سُنٛد زیور، انسانیت کِس دٲیرس منٛز موجود تھاونہٕ باپتھ۔ اگر حیوانیت کِس دٲیرس منٛز آسہِ روزُن بصورت انسان، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ یہِ، بلکہِ یُس انسان تہٕ انسانیت کِس دٲیرس منٛز زندگی چھُ یژھان گُزارُن، تٔمۍ سٕنٛدِ خٲطرٕ چھُ تقویٰ الٰہی زیور، زینت، خوبصورتی، عزت، آبرو۔ یُس اکھا خداے تعالیٰ سٕنٛدِس قانوٗنس مُطٲبِق زندگی چھُ یژھان گُزارُن، تٔمۍ سٕنٛدِ باپتھ۔ لہذا أسۍ کرو تقویٰ الٰہی اختیار۔ یتھ جمعہ کِس موقعس پٮ۪ٹھ خصوٗصیت سان دِمو پننٮ۪ن پانن، دپان گنہگار، خصوٗصیت سان بہٕ گنہگار پننِس یتھ پانس دِمو دعوت کہِ پانہٕ زندگی چھِ مختصر، زندگی چھنہٕ روزن واجِنۍ۔ وۄنۍ چھُنہٕ موقعہٕ کہِ وُنہِ تہِ کرکھ تغافلٕچ زندگی بسر۔ وُنہِ چھُنہٕ موقعہٕ وُنہِ کرکھ پروردگار عالم سٕنٛز نافرمٲنی، تِکیازِ قریب تر ووتُے خداے تعالیٰ سٕنٛدِ بارگاہہِ منٛز حٲضِر گژھنُک وقت۔ لہذا تقویٰ الٰہی کرو اختیار، پانہٕ تقویٰ الٰہی کر اختیار۔ تتہِ نہ یی نہٕ مال اولاد، کانٛہہ چیٖز بکار۔ اگر کانٛہہ چیٖز بکار ییہِ، سُہ چھُ قلب سلیم، با معرفت گٔژھِتھ ییٚمہِ دُنیا نیرُن، با صوم و صلات، با انصاف، با ایمان ییٚمہِ دُنیا منٛز نیرُن۔ یی خداے تعالیٰ سٕنٛدِ بارگاہہِ منٛز بکار، باقٕے چھُنہٕ کٕہٕنۍ چیٖز یِوان تتہِ بکار۔ تتہِ چھنہٕ مال و دولت، تتہِ چھُنہٕ اولاد ییٚمِس پٮ۪ٹھ ژٕ ناز چھُکھ کران، تتہِ چھُنہٕ چانہِ رۄپیہِ یِوان بکار کِہیٖنۍ۔ تتہِ چھِ بکار یِوان صرف اگر کینٛژھا در راہِ خدا انسانن خرچ آسہِ کوٚرمُت، در راہِ خدا آسن پنُن پان حٲضِر کوٚرمُت، خداے تعالیٰ سٕنٛدِس قانوٗنس پٮ۪ٹھ آسن عمل کوٚرمُت۔ کیٛاہ حاجت چھِ خداے تعالیٰ سانہِ عبادتٕچ؟ سوال چھُ وۄتھان، سوال چھُ، خداے تعالیٰ ہس کیٛاہ سانہِ عبادتٕچ ضروٗرت، ییٚلہِ پروردگار عالم بے نیاز چھُ پرٛٮ۪تھ عبادت نِش، پرٛٮ۪تھ ریاضت نِش، پرٛٮ۪تھ عبدیت نِش چھُ بے نیاز پروردگار عالم، تیٚلہِ کیٛاہ حاجت چھِ پروردگار عالمس سانہِ عبادتٕچ؟ پروردگار عالم کیٛازِ ونان، تُہۍ کٔرِو میٲنۍ عبادت، اتھ منٛز گژھِ تُہنٛز زندگی باشرف، عزتٕچ زندگی میلیو، آبروٕچ زندگی میلیو، خصوٗصیت سان نجاتٕچ زندگی گژھیو حٲصِل۔ پروردگار عالمس کیٛاہ چھِ سانہِ عبادتٕچ ضروٗرت؟ سۄے بے نیاز پروردگار عالم، سۄے علیٰ کُلِّ شیء قدیر، تٔمِس کیٛاہ ضروٗرت؟ نہ، پروردگار عالمس چھنہٕ ضروٗرت سانہِ عبادتٕچ، اسہِ چھِ ضروٗرت عبادت کرنٕچ۔ پروردگار عالمس چھنہٕ سانہِ نمازِ ہٕنٛز ضروٗرت کینٛہہ، مگر اسہِ چھِ نماز پرنٕچ ضروٗرت۔ پروردگار عالمس چھنہٕ سانٮ۪ن روزن ہٕنٛز ضروٗرت کِہیٖنۍ۔ تٔمۍ سٕنٛدِس پروردگار عالم، تٔمۍ سٕنٛدِس وجوٗدس منٛز نہ گژھِ کانٛہہ بجر نہ تھزر امہِ کھۄتہٕ کہِ أسۍ پرو نماز، أسۍ تھاوو روزٕ، أسۍ کرو حج، أسۍ دِمو زکوٰۃ، أسۍ دِمو خمس، أسۍ کرو مختلف الانواع عبادات۔ پتہٕ گژھِ پروردگار عالمس بجر پٲدٕ۔ نہ، پروردگار عالمس چھُنہٕ یِمو منٛز کانٛہہ چیٖز بجر تہٕ تھزر کران پٲدٕ۔ مگر پروردگار عالم ونان، امہِ پتہٕ پننِس بندس کر عبادت میٲنۍ۔ یہِ چھا پروردگار عالمس کانٛہہ پنُن مقصد اتھ منٛز کہِ ژٕ کرکھ میٲنۍ عبادت؟ نہ، کٕہٕنۍ تہِ چھُنہٕ مقصد اتھ منٛز پروردگار عالمس کہِ مےٚ میلہِ تھزر یا بجر۔ اکھ مثال اکھ کرٕ ہا بہٕ تُہنٛدِس خدمتس منٛز عرض، از یُس میٲنۍ استاد محترمن درسیاتس درمیان اکھ مثال پیش کرے آیت اللہ محسن قرائتی سٕنٛز مثال، بہترین مثال۔ پروردگار عالمس کیٛاہ چھِ سانہِ عبادتٕچ ضروٗرت؟ تیٚلہِ کیٛازِ چھُ پروردگار عالم پننٮ۪ن بندن ونان عبادت کٔرِو؟ اے عبد اللہ، خداے تعالیٰ سٕنٛز کٔرِو عبادت۔ وما خلقت الجن والانس الا ليعبدون۔ مےٚ کٔرۍ یِم عبادت باپتھ پٲدٕ۔ ضروٗرتٕے چھَنہٕ عبادت، تیٚلہِ کیٛاہ ضروٗرت؟ آیت اللہ محسن قرایی تہِ فرماوان، اکھ مثال کران پیش، مثلاً آسمانس پٮ۪ٹھ چھُ سورج، آسمانس چھُ آفتاب، آفتاب چھُ آسمانس پٮ۪ٹھ روشن گوٚمُت وٕنکیٚنس، سورُے دُنیا کوٚرُن نا منور۔ وۄنۍ کٔرِن دُنیہٕکۍ لوٗکھ سٲری اتھ کُن بُتھ، مثلاً پننٮ۪ن مکانن ہُنٛد، پنُن بُتھ، پننہِ زِراعتُک بُتھ، پننہِ زٔمیٖنُک بُتھ، سٲری کٔرِن اتھ کُن۔ کیٛاہ اتھ آفتابس گژھِ کانٛہہ وُسعت پٲدٕ امہِ کھۄتہٕ؟ یہِ گژھِ امہِ کھۄتہٕ بوٚڑ آفتاب سانہِ اتھ کُن بُتھ کرنہٕ سۭتۍ؟ یا امہِ چہِ روشنی منٛز گژھِ ہا بیٚیہِ کینٛہہ ہُرٮ۪ر سانہِ بُتھ کرنہٕ سۭتۍ؟ نہ، ضروٗرتٕے چھنہٕ آفتابس یِمن چیٖزن۔ اچھا، وۄنۍ کرو بیٛاکھ کتھ، أسۍ کرو آفتابس کُن پُشت، أسۍ گژھو نہٕ آفتابس کُن متوجہ کِہیٖنۍ۔ أسۍ کرو پننٮ۪ن مکانن ہُنٛد بیک سایڈ، پٔتِم حصہٕ کرو آفتابس کُن۔ پننٮ۪ن کھیتن أنٛدۍ أنٛدۍ لاگو کُلۍ، آفتاب دِموکھ نہٕ پٮ۪نہٕ کِہیٖنۍ۔ کیٛاہ آفتابس یِیا کانٛہہ کٔمی؟ آفتابس گژھیا کانٛہہ کٔمی واقع یہِ کرنہٕ سۭتۍ یہِ أسۍ کران چھِ؟ نہ۔ نہ گژھِ سٲنۍ سٲری بُتھۍ تہٕ سٲنۍ مکانن ہُنٛد برٛونٛہِم طرف آفتابس کُن کرنہٕ سۭتۍ آفتابس کانٛہہ بجر تہٕ تھزر پٲدٕ، نہ گژھِ سون یہِ زٔمیٖن جایداد یا مکانٕکۍ پُشت آفتابس کُن کٔرِتھ آفتابس کانٛہہ کٔمی واقع۔ تیٚلہِ کیٛازِ چھِ اَسہِ ضروٗرت؟ مگر آفتاب چھُ وَنان، تُہۍ کٔرِو مےٚ کُن، تُہۍ گٔژھِو مےٚ کُن متوجہ، تُہۍ کٔرِو پننٮ۪ن مکانن ہٕنٛدۍ رُخ مےٚ کُن، تُہۍ کٔرِو پنٕنۍ زٔمیٖن زِراعت مےٚ کُن، مےٚ کُن کٔرِو تتھ بُتھ، تَمِکۍ یِم سایہِ چھِ تِم ہٹٲیِو، تتھ کٔرِو مےٚ کُن بُتھ۔ فٲیدٕ کیٛاہ چھُو تۄہہِ؟ فٲیدٕ چھُو یہِ کہِ اگر تُہۍ مےٚ کُن سٲری پننٮ۪ن مکانن ہُنٛد بُتھ کٔرِو، اگر تُہۍ پننٮ۪ن زٔمیٖن زِراعتن مےٚ کُن بُتھ کٔرِتھ تھٲیِو، امہِ سۭتۍ چھُ یہِ فٲیدٕ، تُہنٛدنٕے مکانن، تُہنٛدنٕے زِراعتن واتہِ فٲیدٕ امہِ سۭتۍ۔ اتھ مکانس، اتھ مکانہٕ کِس صحنس منٛز ہیٚکہِ کانٛہہ چیٖز وۄپدِتھ تہِ، اتھ منٛز ہیٚکہِ کانٛہہ چیٖز وٕنکیٚنس کٲشِر مثالن ہوٚکھِتھ تہِ۔ ہاں، اکثر چھِ أسۍ ونان کہِ کھوورِس مہ بنٲیِو مکان۔ کیٛاہ وجہ چھُ؟ کہِ اتھ منٛز چھِ تۭر، چھِنہ؟ اتھ منٛز چھِ تۭر زیادٕ پہن آسان۔ یا کھوورِس یُس زٔمیٖن چھُ آسان، اتھ چھُنہٕ فصل وۄپدان کِہیٖنۍ۔ گوٚو، یُس زٔمیٖن یا یُس مکان آفتابس کُن أسۍ کرون، تتھ منٛز چھُ فٲیدَے فٲیدٕ، وُشنیر چھُ تتھ مکانس، تٔتھۍ زِراعت، تٔتھۍ ڈوٗرِس چھُ فصل تہِ بنان، تٔتھۍ آنگنس چھُ وُشنیر تہِ آسان۔ تٔمسٕے انسانس، تمہِ گرٕ کٮ۪ن انساننٕے چھُ امیُک فٲیدٕ واتان۔ وۄنۍ اگر سورُے دُنیا پُشت کرِ آفتابس کُن، سورُے نۄقصان چھُ یِمن دُنیہکٮ۪ن لُکن تہٕ دُنیہکٮ۪ن مکانن، دُنیہکٮ۪ن زِراعتن، دُنیہکٮ۪ن ڈورٮ۪ن، نہ کہِ آفتاب کِس بجرس تہٕ تھزرس منٛز یی کانٛہہ فرق۔ فرمان آیت اللہ محسن قرایی تہِ کہِ یِہے مثال چھِ پروردگار عالم سٕنٛدِ باپتھ۔ پروردگار عالم سٕنٛدِ، اگر تٔمۍ سُنٛد ژٕ فرمان بردار بندٕ بٔنِتھ روزکھ یتھ دُنیاہس منٛز، ژےٚ چھُے پانس فٲیدٕ۔ چون ایمان روزِ سالم، چون انصاف روزِ سالم، چون ناموس روزِ سالم، چٲنۍ اولاد روزن سالم، چٲنۍ ارادٕ روزن سالم، چٲنۍ کاروبار روزن سالم، چون پرٛٮ۪تھ کانٛہہ کٲم روزِ سالم، چٲنۍ اقدام روزن سالم، چٲنۍ بصارت روزِ سالم، یہِ سورُے روزِ سالم اگر ژٕ پروردگار عالم سُنٛد مطیع تہٕ فرمان بردار بندٕ بٔنِتھ یتھ دُنیاہس منٛز روزکھ نہٕ۔ مگر خداے تعالیٰ سٕنٛدِس بجرس تہٕ تھزرس منٛز یی نہٕ امہِ سۭتۍ فرق کِہیٖنۍ۔ یہِ چھُے ژےٚ پنُن فٲیدٕ اگر ژٕ خداے تعالیٰ سُنٛد فرمان بردار بندٕ بٔنِتھ یتھ دُنیاہس منٛز زندگی گُزارکھ۔ وۄنۍ اگر ژٕ خداے تعالیٰ سُنٛد العیاذ باللہ منکر بٔنِتھ، انکٲری بٔنِتھ، خداے تعالیٰ سُنٛد معصیت کار بندٕ بٔنِتھ، خداے تعالیٰ سُنٛد نافرمان بندٕ بٔنِتھ، یا خداے تعالیٰ سٕنٛدِ خٲطرٕ بے حیٲیی اختیار، خداے تعالیٰ سٕنٛدِس مخالفتس منٛز بے حیٲیی اختیار کٔرِتھ، یِم سٲری چیٖز چھِ انجام دِتھ، پروردگار عالم سٕنٛدِس بجرس منٛز یی نہٕ کمی کِہیٖنۍ، بلکہ یہِ چھُ تۄہہِ سورُے نۄقصان یتھ دُنیاہس منٛز پانس گژھان۔ نہ چھُ یہِ دُنیا حٲصِل گژھان، نہ چھُ یہِ ٲخرت گژھان حٲصِل۔ وجہ کیٛاہ چھُ؟ ژٕ بنیاکھ پروردگار عالم سُنٛد نافرمان بندٕ۔ لہذا پروردگار عالم سٕنٛدِ باپتھ اگر أسۍ تقویٰ الٰہی اختیار کٔرِتھ پنٕنۍ یہِ مختصر زندگی گُزارو، اے انسان، ژےٚ چھی پانس فٲیدٕ، پروردگار عالمس چھُنہٕ فٲیدٕ اتھ منٛز یا پروردگار عالمس چھُنہٕ نۄقصان اتھ منٛز کِہیٖنۍ۔ لہذا بندگان خدا، أسۍ کرو تقویٰ الٰہی اختیار۔ تقویٰ الٰہی چھُ سون زیور، سٲنۍ شرافت، سون عزت، سون ناموس، سانٮ۪ن چشمن ہٕنٛز بصارت، سانٮ۪ن کنن ہٕنٛز سماعت، سانہِ زبٲنہِ ہُنٛد تکلم، یہِ چھُ سورُے تیٚلہِ ویلیوٗ تھاوان، تیٚلہِ چھُ اتھ وقار، تیٚلہِ چھُ اتھ عزت تہٕ آبروٗ، ییٚلہِ أسۍ پنٕنۍ زندگی پروردگار عالم سٕنٛدِ باپتھ گُزارو، پروردگار عالم سٕنٛدِس حُکمس مُطٲبِق گُزارو۔ لہذا تقویٰ الٰہی کرو أسۍ اختیار۔ تقویٰ الٰہیس منٛز چھُ اَسہِ فٲیدٕ، خداے تعالیٰ ہس چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ یا نۄقصان کِہیٖنۍ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم 1,54,000 ہُنٛد سردار بنٲوِتھ آو سوزنہٕ۔ کیٛاہ سانہِ عبادتٕچ، سانہِ اطاعت سۭتۍ واتیا فٲیدٕ پیغمبر اسلامس کینٛہہ؟ پیغمبر اسلامس چھُنہٕ بذات خود، وما علینا الا البلاغ۔ پروردگار عالم پننِس رسولس فرماوان، ژٕ وَن یِمن، وما علینا، اَسہِ پٮ۪ٹھ چھُنہٕ کِہیٖنۍ سوائے یہِ أسۍ واتناوو حُکمِ پروردگار عالم تۄہہِ نِش۔ أسۍ چھِ مبعوث کٔرمٕتۍ پروردگار عالمن حُکمِ خدا تۄہہِ تام واتناونہٕ خٲطرٕ۔ أسۍ کرو حُکمِ خدا تۄہہِ حوالہٕ، تُہۍ عمل کٔرِو، تۄہہِ چھُو فٲیدٕ۔ تُہۍ مےٚ کُن متوجہ گٔژھِتھ میٲنۍ زندگی، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اگر تُہۍ میٲنۍ زندگی آیینۂ عمل بنٲیِو، پننہِ عملہِ ہُنٛد آیینہٕ بنٲیِو، تۄہہِ چھُو فٲیدٕ۔ ورنہ چٲنِس رسول سٕنٛدِس عظمتس نہٕ بجرس منٛز یی نہٕ کٕہٕنۍ تہِ بجر یا تھزر تُہنٛدِ امہِ کرنہٕ سۭتۍ، البتہ تۄہہِ چھُو اتھ منٛز فٲیدٕ، تۄہہِ چھُو اتھ منٛز فٲیدٕ، تۄہہِ چھُو اتھ منٛز عزت تہٕ آبروٗ۔ ورنہٕ پروردگار عالمن چھُنس بہٕ مبعوث کوٚرمُت امہِ باپتھ کہِ بہٕ کرٕ تۄہہِ حوالہٕ حُکمِ پروردگار عالم۔ مگر پروردگار عالم واپس ونان، اطیعوا اللہ و اطیعوا الرسول۔ ییٚلہِ میٲنۍ اطاعت کرکھ، تیٚلہِ چھےٚ اطاعت پیغمبر اسلام صلی اللہ علیہ وسلم کرٕنۍ، تیٚلہِ کرکھ میٲنۍ اطاعت۔ براہ راست ہٮ۪ککھ نہٕ مےٚ نِش وٲتِتھ کِہیٖنۍ۔ مےٚ نِش یِنہٕ خٲطرٕ چھُ ژےٚ میون پیغمبر، بلکہِ یُس مےٚ 153,999 انبیاءن ہُنٛد سردار بنٲوِتھ سوز، تیٚلہِ چھِ ژےٚ گۄڈٕ أمِس برونٛٹھ کُن واتُن، أمِس نِش احکام بوزُن۔ یِہوٚے وَنی ژےٚ خداے تعالیٰ کمو چیٖزو سۭتۍ چھُ رٲضی گژھان۔ سورہ نساء، سورہ الذاریات، آیت نمبر 55۔ سورہ نساء، آیت نمبر 59۔ پروردگار عالم ونان، اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ تمہِ پتہٕ کر اولی الامر سٕنٛز اطاعت۔ گویا کہِ ییٚلہِ پیغمبر سٕنٛز اطاعت کرکھ، ژٕ گژھکھ خداے تعالیٰ ہس برونٛٹھ کنہِ سُرخرو، خداے تعالیٰ ہس برونٛٹھ کنہِ بنکھ ژٕ جواب دہ، یعنی ژٕ گژھکھ بری الذمہ پگاہ کہِ مےٚ روٚٹ چٲنۍ احکام چٲنِس پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس نِش۔ مگر پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم ونان، یا علی، الحق معک، یا علی، حق چھُ ژےٚ سۭتۍ۔ وۄنۍ اگر پیغمبر اسلام حق چھُ واتناوان، حقُک نبی بنٲوِتھ آو سوزنہٕ یتھ دُنیاہس منٛز، لذا ییٚلہِ حق وۄنۍ اَسہِ حٲصِل آسہِ کرُن، أسۍ کٔمۍ سٕنٛدِ ذٔریعہٕ کرو حٲصِل؟ أسۍ کرو بعد رسول محترم امیر المومنین حضرت علی ابن ابی طالب علیہ الصلوۃ والسلامس نِش یہِ حق رسول اللہ حٲصِل۔ اکھ صلوات سۭتۍ فرماو۔ امیر المومنین علیہ الصلوۃ والسلامس نِش گژھِ حق حٲصِل، أسۍ ہٮ۪کو پیغمبر اسلامس تام براہ راست تٔمۍ سٕنٛدٮ۪ن مانن والٮ۪ن منٛز شُمار گٔژھِتھ۔ ییٚلہِ پروردگار عالم سٕنٛدِ رسول سٕنٛز مطیع بنو، سُے گوٚو پروردگار عالم سٕنٛدۍ عبادت گزار بندٕ۔ تِمنٕے چھِ ونان متقی۔ الجنۃ للمتقین۔ یِمنٕے متقینن ہٕنٛدِ خٲطرٕ چھُ پروردگار عالمن پنٕنۍ آسٲیِش تھٲومٕژ۔ جنت یعنی آسٲیِش، آرام۔ پروردگار عالم سٕنٛدِ بارگاہہِ منٛز اکرامات، یِم میلن تیٚلہِ انسانس ییٚلہِ براہ راست نہٕ کینٛہہ، بلکہِ پے در پے، یکے بعد دیگر أسۍ خداے تعالیٰ سٕنٛدِس حکمس پٮ۪ٹھ عمل کرو، أکۍ سٕنٛز اطاعت، أکۍ سُنٛد اکھ نمونۂ عمل بنٲیِتھ، بیٛاکھ پنُن امام بنٲیِتھ۔ اور پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، پروردگار عالم سُنٛد رسول، تٔمِس پٮ۪ٹھ پروردگار عالم وحی کران، انا اعطیناک الکوثر۔ وۄنۍ چھُ امہِ کھۄتہٕ بہتر یہِ کہِ پیغمبرس آو اعزازن کوثر خیر کثیر عطا کرنہٕ، یہِ خیر کثیر اپناوو أسۍ تہِ۔ ییٚلہِ خیر کثیرس پٮ۪ٹھ أسۍ عمل کرو، خیر کثیر سٕنٛز مطیع بنو، سۄ چھِ جناب فاطمہ زہرا سلام اللہ علیہا۔ اکھ صلوات سوٗزِو تٔمِس۔ مگر خیر کثیر ہیٚکہِ نہٕ تیٖتِس کالس میٖلِتھ، ییٖتِس کالس نہٕ انسان نمازِ ہُنٛد پابند بنہِ۔ تِکیازِ فوراً چھُ پروردگار عالم پننِس رسولس ونان، فصل، یا رسول، تُہۍ پٔرِو نماز اتھ خیر کثیر کِس عطاہس پٮ۪ٹھ۔ یہِ تۄہہِ اَسہِ یہِ خیر کثیر عطا کوٚرُو، امیُک بدل چھُ گۄڈٕنیُک، امِچ رضا چھِ میانہِ بارگاہہِ منٛز یہِ کہِ نماز گژھِ ادا گژھٕنۍ۔ لہذا أسۍ گژھو اولین وقتس منٛز نماز ادا کرٕنۍ۔ أسۍ گژھو نہٕ نمازِ منٛز تغافل کرُن کِہیٖنۍ۔ نماز چھِ واریاہ چیٖز۔ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ ییٚلہِ نماز پرکھ، تیٚلہِ چھےٚ نماز یُتُے یوت گژھان، یہِ چھِ ایکسٹینڈ گژھان، یہِ چھِ گژھان واریاہ وسعت رٹان نماز۔ امہِ پتہٕ ییٚمہِ ساتہٕ یِم تہِ منکرات چھِ، یِم تہِ فاحشات چھِ، یِم تہِ غلط رٮ۪واج اور رسم چھِ، تِم ژھٕنکھ ژٕ سٲری ترٲیِتھ، اگر ژٕ نمازِ ہُنٛد پابند بنیاکھ۔ تِکیازِ ژٕ چھُکھ ونان خداے تعالیٰ ہس، ایاک نعبد و ایاک نستعین۔ خدایا، أسۍ چھِ چٲنۍ عبادت کران اور ژےٚ چھِ مدتٕکۍ خواستگٲری کران۔ اَسہِ چھِ ضروٗرت چانہِ مدتٕچ، تِکیازِ أسۍ چھِ چٲنی عبادت کران۔ ییٚلہِ پرٛٮ۪تھ کانٛہہ چیٖز اَسہِ لِوجہ اللہ کوٚر، اور یہِ نماز صدا دِوان، ان الصلاۃ تنہی عن الفحشاء والمنکر، یہِ نماز تھایہِ بۄن تۄہہِ پرٛٮ۪تھ کُنہِ بُرٲیی نِش، چاہے تُہۍ پننِس قرب و جوارس منٛز روٗزِو، چاہے تُہۍ پننِس اخوتس منٛز روٗزِو، چاہے تُہۍ پننٮ۪ن ہمشیرن سۭتۍ برتاو کٔرِو، چاہے تُہۍ پننٮ۪ن جارن سۭتۍ، ہمساین سۭتۍ برتاو کٔرِو، چاہے پننٮ۪ن گام والٮ۪ن سۭتۍ برتاو کٔرِو، چاہے تُہۍ پننٮ۪ن ہمساین، تِمن ہمساین یِم تُہۍ مختلف جاین پٮ۪ٹھ ہمسایگی چھِ تھاوان، تِمن سۭتۍ برتاو کٔرِو۔ وۄنۍ روزِ تۄہہِ یہِ خیال کہِ أسۍ ہٮ۪کو نہٕ یِمن سۭتۍ ناانصٲفی کٔرِتھ کِہیٖنۍ۔ کیٛازِ؟ تۄہہِ ووٚنوٕ اورٕ نمازِ، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ یِہوٚے وجہ چھُ پروردگار عالمن ووٚن پننِس حبیب حضرت محمد عربی صلی اللہ علیہ وآلہ وسلمس، یا رسول اللہ، اَسہِ کوٚر تۄہہِ خیر کثیر عطا، مگر امہِ بدلہٕ چھِ أسۍ یژھان ژٕ پرکھ سانہِ بارگاہہِ منٛز نماز، تِکیازِ نماز چھُ سۄ چیٖز یُس اختیار کرِ، سُہ کرِ نہٕ منکرات انجام دِنٕچ کوٗشش کِہیٖنۍ۔ اکھ صلوات سوٗزِو پر محمد۔ اور دوٚیِم چیٖز کیٛاہ دِیِو انجام؟ وانحر، تُہۍ کٔرِو قربٲنی۔ قربٲنی کیٛاہ گوٚو؟ قربٲنی گوٚو یِہوٚے کہِ تُہۍ نہ کٔرِو کٲنٛسہِ ظُلم، اور یتھ جایہِ ظُلم آسہِ گژھان، تتھ جایہِ تُلِو تُہۍ آواز پننیو زبٲنیو سۭتۍ اور پنٕنۍ پان کٔرِو فدا تِمن مظلوٗمن پٮ۪ٹھ۔ اتھ وانحر ونان۔ اکھ نحر، نحر گوٚو کرُن، عربیس منٛز چھِ نحر ونان ییٚمہِ ساتہٕ گردنہِ پٮ۪ٹھ کٲنٛسہِ ہٕنٛدِ وار چھُ یِوان کرنہٕ، کٲنٛسہِ یی کانٛہہ تیٖر لگاونہٕ، سُہ یی گردنہِ پٮ۪ٹھ چلاونہٕ۔ برونٛٹھ کنہِ یی گردنہِ پٮ۪ٹھ چلاونہٕ، اتھ چھِ ونان نحر، زخمی کرُن مگر گردنہِ ہٕنٛدِ ذٔریعہٕ۔ لہذا نحر چھُ دوٚیمٮ۪ن الفاظن منٛز عربیت منٛز ونان پرٛٮ۪تھ کانٛہہ سُہ قربٲنی یۄس انسان خداے تعالیٰ سٕنٛدِ باپتھ دربارِ خدا پیش کرِ۔ یعنی امِچ ساروی کھۄتہٕ بٔڑ بار نشٲنی چھِ، ییٚمہِ ساتہٕ مظلوٗم یِن دُنیاہَس منٛز بناونہٕ لوٗکھ، اکھ گِروہ نیرِ، سُہ آسہِ لۄکُٹ مۄکُٹ، سُہ کرِ پنُن پان تِہنٛدِ تتھ مظلوٗمیتس پٮ۪ٹھ قربان۔ یہِ تُہۍ وٕنکیٚنس تُہۍ وٕچھِو، مقاومت گٔے پوٗرٕ قربان۔ سٲنۍ واریاہ عزیز و اقارب یِم سانہِ شہرٕکہِ گردن بٔنِتھ ٲسۍ کٲم کران، تِمو کٔر اتھ وتہِ منٛز، اتھ نقشہِ قدمس پٮ۪ٹھ جناب فاطمہ زہرا سٕنٛدِس عمل، تِمو کٔر مظلوٗمن ہٕنٛز حمایتس منٛز پنٕنۍ پوٗرٕ زندگی بظاہرن یِم دُنیا منٛز ختم، حالانکہ ختم گٔے نہٕ۔ تِکیازِ قرآن چھُ ونان کہِ تُہۍ مہٕ سمجھو مُردٕ تِمن یِم در راہِ خدا پنُن پان قربان چھِ کران، مگر یِمن یہِ اعتقاد آسہِ، یِمن یہِ عقل آسہِ، یِم یہِ سمجھن کہِ اتھ وتہِ منٛز چھُنہٕ مران انسان کِہیٖنۍ، بلکہِ حضوٗرِ پروردگار عالم چھُ انسانس حٲصِل گژھان۔ یہِ چھُ ہیٚچھناوان از یہِ آیہِ مبارکہ، یہِ سورہ مبارکہ، انا اعطیناک الکوثر، یا رسول، اَسہِ کوٚر تۄہہِ کوثر عطا۔ اَمہِ بدلہٕ چھِ نماز، نماز چھُ سُے یُس تۄہہِ اخوت کریو پانہٕ ؤنۍ پٲدٕ، مساوات کریو پٲدٕ پوٗرٕ جہانس منٛز۔ اور ونحر چھِ تتھ صوٗرتس منٛز ییٚلہِ زٕ کُنہِ جایہِ مظلوٗمن پٮ۪ٹھ ظُلم آسہِ گژھان، تُہۍ کٔرِو سُہ ظُلم برداشت کِہیٖنۍ، تُہۍ کٔرِو میانہِ خٲطرٕ خداے تعالیٰ سٕنٛدِ وتہِ منٛز پنُن جان قربان، مگر سۄ مظلوٗمیت وٕچھِو نہٕ کِہیٖنۍ۔ یہِ چھِ امہِ آیہِ مبارکٕچ اکھ بہتریٖن تفسیٖر، امہِ سورہ مبارکٕچ، یُس لۄکُٹ مۄکُٹ سورہ مبارکہ چھِ، مگر واریاہ وسعت تھاون وول پننٮ۪ن معنون منٛز، پننٮ۪ن تفسیٖرن منٛز، پننٮ۪ن بیانن منٛز واریاہ وسعت پروردگار عالمن بخشمٕژ، کہِ یہِ چھُ اکھ عظیٖم سورہ یُس پروردگار عالمن پننِس حبیبس عطا کوٚر۔ کُنہِ ساتہٕ تسلین، تشفین، ییٚمہِ ساتہٕ عربٕکۍ لوٗکھ تِم بدکار طعنہٕ ٲسۍ دِوان پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس، ابتر کہِ الفاظ ٲسۍ کران استعمال، ابتر چھِ ونان عربیس منٛز، ییٚمہِ سۭتۍ أسۍ وٕچھو کانٛہہ جاناوار چھُ کُنہِ وتہِ آسان پکان، 100 جاناوارن منٛز چھُ اکھ جاناوار ییٚمِس پٔتۍ کِنۍ لوٚٹ چھُ آسان ژٔٹِتھ، چھُنہٕ حظ؟ سُہ چھُ پتہٕ تتھ منٛز بدنما اکھ چیٖز بنان، یعنی معیوٗب جاناوار بنان۔ أمِس چھُ قۭمتھ بنسبتہِ باقین جاناوارن کمٕے پہن آسان، بلکہِ أمِس چھُنہٕ بعض وقتہٕ قۭمتھٕے کانٛہہ آسان، أمۍ سُنٛد چھُنہٕ یِوان کانٛہہ وجوٗدٕے ماننہٕ۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس نِش کٕہٕنۍ اولاد اوس نہٕ، اور پیغمبر اسلام صلی اللہ علیہ وسلم اوس اکھ اولاد، ییٚمہِ سٕنٛدِس کُنیتس پٮ۪ٹھ پیغمبر اسلام سٕنٛز کُنیت چھِ ابو القاسم، حضرت قاسم ناوٕکۍ ٲسۍ۔ ییٚمہِ ساتہٕ تِم تہِ درٛاے ییٚمہِ دُنیا، طیب تہِ درٛاے ییٚمہِ دُنیا، ییٚمہِ سُنٛد ناو عبداللہ اوس، تِم تہِ درٛاے ییٚمہِ دُنیا۔ پتہٕ ٲسۍ عربٕکۍ لوٗکھ پیغمبرس ونان، یہِ ہسا چھُ ابتر۔ ییٚمہِ ابترٕکۍ الفاظ اوس پیغمبر اسلام صلی اللہ علیہ وسلم بوزان، مایوٗس اوس گژھان، پننہِ جایہِ اوس آسان مایوٗسٕے۔ کیازِ؟ بلکہِ اکھ دۄہ بنیو کہِ عاص بن وائل، یُس عمر عاص سُنٛد بدکار مول اوس، اکہِ دۄہ اوس مسجد نبویس نیٚبرٕ کنہِ، مسجد نبویس، خانہ کعبس نیٚبرٕ کنہِ ٲسۍ۔ پتہٕ اوس پیغمبر اسلام خانہ کعبہ منٛز نیٚبر نیران، حرمہٕ منٛز درٛاے نیٚبر، یہِ اوس نیٚبرٕ کنہِ کھڑا۔ أمۍ روٚٹ پیغمبر اسلام بُتھِ، لاجِن أمِس سۭتۍ کتھ کرنہِ۔ واریاہ کالا گوٚو کتھ، گٔے واریاہ دراز گوٚو گفتگو۔ أنٛدرٕ کنہِ ٲسۍ قریش بیت الحرمس منٛز بِہِتھ وٕچھان کہِ یہِ ہسا چھُ أمِس سۭتۍ گفتگو کران۔ ییٚلہِ یہِ واپس ژاو، ییٚلہِ یُتھُے یہِ اندر ژاو، اتہِ وٕچھُن، اتہِ ؤتھِس یِم قریشٕکۍ افراد، دوٚپہس، "ژٕ کٔمِس سۭتۍ اوسُکھ؟ أمِس سۭتۍ کیازِ لاجتھ ییٖژ زیادٕ کتھ؟ یہِ کُس چھُ؟" مثلاً یِم الفاظ ٲسۍ پیغمبر اسلامس متعلق یِم بیان کران۔ یہِ بدکار ووٚتھُکھ یورٕ، بہٕ ہسا اوسُس کتھ کران، اتکلم هذا الابتر، بہٕ ہسا اوسُس أمِس ابترس سۭتۍ کران کتھ۔ یعنی پیغمبر اسلام سُنٛد ناو ٲسۍ یِم ہٮ۪وان امہِ موٗجوٗب، یِتھ کٔنۍ کہِ وۄنۍ چھَنہٕ أمِس پتہ، یہِ گویا کہِ یِم ٲسۍ نہٕ اسلامس اسلام سمجھان کِہیٖنۍ۔ یہِ اوس نہٕ خدٲیی پروگرام یِوان تصور کرنہٕ قریشن ہٕنٛدٮ۪ن نظرن منٛز کِہیٖنۍ۔ یِم ٲسۍ سمجھان کہِ یُس یہِ مِشن پیغمبر اسلام صلی اللہ علیہ وسلم چھُ، یُس یِمو پننہِ یعنی من گھڑت العیاذ باللہ مِشن چھُ، یہِ ہسا گوٚو ختم، تِکیازِ اتھ چھُ چلاوان اولادٕے پتہٕ، اولاد چھُنہٕ أمِس نِش کِہیٖنۍ۔ یِہوٚے وجہ چھُ پروردگار عالمن دیُت امہِ وِزِ یِہوٚے سورہ مبارکہ پننِس پیغمبرس کوٚرنس عطا، دوٚپنس، "انا اعطیناک الکوثر۔" یا رسول اللہ، یِم کیٛاہ وننے ژےٚ ابتر؟ ژےٚ چھی کوثر عطا اَسہِ کرُن، ژےٚ کوٚر اَسہِ کوثر عطا۔ اگر برونٛٹھ کنہِ چھی نہٕ وٕچھکھ، انشاءاللہ المستعان، کوثر گژھی ژےٚ عطا۔ اور امہِ کوثر کِس عطاہس پٮ۪ٹھ چھی ژےٚ ذمہ دٲری، تیٚلہِ چھُ یہِ کوثر دائمی قائمی ژےٚ منٛز، ییٚلہِ ژٕ فصل بنکھ، ییٚلہِ ژٕ نماز پرکھ خداے تعالیٰ سٕنٛدِ خٲطرٕ۔ وانحر، اور بیٚیہِ کرکھ خداے تعالیٰ سٕنٛزِ وتہِ منٛز قربٲنی۔ ان شانئک هو الابتر، یِم چٲنۍ یِم دشمن چھِ، یِم وٕچھکھ ژٕ پانس برونٛٹھ کنہِ ییٚمہِ دُنیا منٛز، یِمن دُنیا آسہِ ونان کہِ یِم چھِ دُم بُریدہ، یعنی یِمن منٛز چھنہٕ سۄ صلٲحیت وۄنۍ کِہیٖنۍ کہِ یِم یِتھ پٲٹھۍ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس ٲسۍ مخالفت کران، تتھ مخالفتس منٛز گٔے یِم بالکل ناکام، ناکام راہ۔ یہِ چھِ اکھ عظیٖم سورہ مبارکہ، یتھ منٛز پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس تشفی، تسلی پروردگار عالم بار بار چھُ عطا کران۔ مگر شایانِ، یہِ چھِ شانِ جناب فاطمہ زہرا سلام اللہ علیہا۔ یہِ کوثر چھُ، یہِ کوثر چھِ جناب فاطمہ الزہرا سلام اللہ علیہا۔ اتھ چھُ بجر جناب فاطمہ الزہرا سلام اللہ علیہا۔ یہِ چھِ بٔڑ شان واجِنۍ خاتوٗنِ جنت، سیدۃ النساء العالمین جناب فاطمہ زہرا سلام اللہ علیہا۔ أمۍ سٕنٛز شان چھِ واریاہ تھٔز۔ یِتھ پٲٹھۍ پروردگار عالم پننِس حبیبس ونان، یا رسول اللہ، لولاک لما خلقت الافلاک، اگر ژٕ آسہٕ ہاکھ مےٚ یتھ دُنیاہس انُن، مبعوث آسہٕ ہاکھ یتھ دُنیاہس منٛز بحیثیت نبی کرُن، بہٕ کرن زمین و آسمان پٲدٕ کِہیٖنۍ۔ یہِ زمین و آسمان کوٚر مےٚ چٲنِس محبتس منٛز پٲدٕ۔ یہِ چھُ شان، یِتھ پٲٹھۍ جناب فاطمہ زہرا سٕنٛز شان چھِ، یِتھے پٲٹھۍ چھُ پیغمبر اسلام سٕنٛدِس شانس مطابق پروردگار عالم فرماوان کہِ یا رسول اللہ، یہِ زمین و آسمان کرٕ ہا نہٕ بہٕ پٲدٕ، اگر نہٕ ژٕ مےٚ پٲدٕ آسہٕ ہا کرُن۔ پروردگار عالم فرماوان، پروردگار عالم سُنٛد رسول صلی اللہ علیہ وسلم فرماوان، یِتھ پٲٹھۍ میانہِ باپتھ زمین و آسمان پٲدٕ آو کرنہٕ اور میٲنۍ شان تہٕ تھزر تہٕ بجر آو کرنہٕ بیان، یِتھے پٲٹھۍ چھِ میانہِ کورِ اکھ شان۔ تِکیازِ فرماوان پیغمبر اسلام صلی اللہ علیہ وسلم، "هبط علی جبرائیل علیہ السلام"، اکہِ دۄہ آو جبریل امین علیہ الصلوۃ والسلام، یعنی سُہ آو مےٚ وحی ہٮ۪تھ۔ یہِ وحی کیٛاہ ؤنِن؟ فقال یا محمد، أمۍ ووٚن مےٚ، اے محمد صلی اللہ علیہ وآلہ وسلم، اللہ یقرئک السلام، خداے تعالیٰ حض چھُے ژےٚ سلام کران، خداے تعالیٰ حض چھُے ژےٚ درود کران سوزان۔ اور فرماوان چھِ، یا محمد، لولا علی، اگر نہٕ علی آسہِ ہے مےٚ کوٚرمُت عطا گۄڈے، لم یکن لفاطمہ ابنتک کفوا، تیٚلہِ آسہِ ہے نہٕ چانہِ ٹاٹھہِ کورِ جناب فاطمہ زہرا سلام اللہ علیہا یتھ دُنیاہس منٛز ہمسر کِہیٖنۍ۔ یہِ چھُ شانِ جناب فاطمہ زہرا۔ یتھ شانِ پیغمبر اسلام چھُ، تتھ چھُ شانِ امیر المومنین علیہ الصلوۃ والسلام۔ اور تٔتھۍ جایہِ چھِ جناب فاطمہ الزہرا سلام اللہ علیہا۔ یۄس شان پیغمبر اسلام سٕنٛز چھِ، سۄ شان چھِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛز، بعد پیغمبر اسلام صلی اللہ علیہ وسلم۔ اور سۄے شان چھِ جناب فاطمہ الزہرا سلام اللہ علیہا سٕنٛز۔ اگر جناب فاطمہ الزہرا سلام اللہ علیہا آسہِ ہے نہٕ، امیر المومنینس تہِ اوس نہٕ کانٛہہ کفو۔ اور اگر امیر المومنین علیہ الصلوۃ والسلام آسہِ ہے نہٕ، جناب فاطمہ الزہرا سلام اللہ علیہا تہِ اوس نہٕ کانٛہہ کفو یتھ دُنیاہس منٛز کِہیٖنۍ۔ یِم گٔے زٕ۔ شان چھِ برابر۔ یۄس امیر المومنین سٕنٛز شان چھِ، سۄ چھِ جناب فاطمہ زہرا سلام اللہ علیہا۔ یِم مظٲلِم أسۍ وٕچھو، یِم جناب فاطمہ زہرا سلام اللہ علیہا پٮ۪ٹھ آیہِ ترٛاونہٕ، تِم آیہِ امیر المومنین علیہ الصلوۃ والسلامس پٮ۪ٹھ ترٛاونہٕ۔ امیر المومنین آو مارنہٕ مسجد منٛز۔ جناب فاطمہ زہرا سلام اللہ علیہا آیہِ مسجد منٛز 4 گٲنٛٹہٕ دربارس منٛز کھڑا کرنہٕ۔ وۄنۍ امیر المومنین سٕنٛز شان ٲس اکھ، مگر سُہ چھُ مظالمن منٛز چھُ برابر حصہٕ دٲری، برابر حصہٕ یُس امیر المومنینس چھُ، سُہ چھُ جناب فاطمہ زہرا سلام اللہ۔ امیر المومنین، أمِس آیہِ ضربت لگاونہٕ مسجد منٛز، مگر پیغمبر سٕنٛز کوٗر آیہِ تھاونہٕ کھڑا 4 گھنٹن أتھۍ دربارس منٛز۔ بہٕ کرٕ اکھ توجیہ بیٚیہِ تہِ، بیٚکِس جایہِ آیہِ بیٛاکھ کوٗر تھاونہٕ جناب فاطمہ زہرا سلام اللہ علیہا بیٚکِس دربارس منٛز کھڑا۔ مگر فرق چھِ یہِ تہِ، جناب فاطمہ زہراہس اوس نہٕ سرِ مبارک پٮ۪ٹھ پردٕ پتھر کِہیٖنۍ، تٔمِس کورِ اوس نہٕ سرِ مبارکس پٮ۪ٹھ تَمہِ ساتہٕ پردٕ۔ تاریخ لیکھان، جناب فاطمہ زہراہس اوس پکنُک انداز تِتھے کٔنۍ، یِتھ پٲٹھۍ سون پیغمبر اوس پکان، یِتھ پٲٹھۍ پیغمبر اسلامس پکنُک انداز اوس، سُے اوس جناب فاطمہ زہرا سلام اللہ علیہا۔ دپان جناب فاطمہ زہرا ییٚلہِ دربارس منٛز گٔیہِ، دربارس منٛز یُتھُے ژایہِ جناب فاطمہ زہرا، مگر سارنٕے باسیو کہِ یہِ چھِ رسول سٕنٛدِس اندازس منٛز پکان۔ مگر تنزیہن ووٚنہس واپس، حاکم وقتن ووٚننس تنزیہن اندازس منٛز، آز چھِ پیغمبر بٔنِتھ آمٕژ دربارس منٛز۔ پیغمبر اسلام سٕنٛزِ کورِ ووٚنُکھ تنزیہ اندازس منٛز، آز چھِ آمٕژ پیغمبر سٕنٛدِس اندازس منٛز یتھ دربارس منٛز۔ اللہ اکبر۔ بیٛاکھ اندازہ وُچھ مےٚ، یہِ گوٚو یِمن سۭتۍ۔ وۄنۍ وُچھِو کہِ یِہوٚے ٲس ماجہِ ہٕنٛدِس صوٗرتس منٛز جناب فاطمہ زہرا سلام اللہ علیہا۔ اگر مثلاً بہٕ چھُس اولاد یا لۄکُٹ اولاد چھُ کانٛہہ، أمِس برٛونٛٹھ کنہِ لایو أمۍ سٕنٛزِ ماجہِ، مثلاً أمۍ سٕنٛزِ ماجہِ لایو 10 نفرن برٛونٛٹھ کنہِ، یہِ لۄکُٹ بچہِ آسہِ وُچھان، یہِ کوتاہ مطلب ملوٗل گژھِ، یہِ کوتاہ پریشان مضطرب گژھِ۔ یہِ چھُ مطلب حساسٕچ اکھ، انسان سُنٛد حساس، انسانس سونٛچُن پننہِ جایہِ، أمِس بچس کوتاہ مُشکل چھُ گژھان اگر أمۍ سٕنٛزِ ماجہِ، بلکہِ مےٚ بوز أکِس جایہِ پننیو نۄمو أچھو وُچھ مےٚ أکۍ نفرن لوے پننِس نیٚچوِس برٛونٛٹھ کنہِ پننہِ خاندارنہِ، دپان پتہٕ أمۍ سٕنٛز کوٗر تہِ ٲس وُچھان، کینٛہہ کالا گوٚو، یہِ گوٚو شرمندٕ پننہِ جایہِ، یہِ گوٚو پننہِ خاندارنہِ معٲفی منٛگنہِ، دوٚپنس، "مےٚ دِ معٲفی، بہٕ کرٕ نہٕ وۄنۍ زانٛہہ یِژھ گُستٲخی کِہیٖنۍ۔" دپان أمۍ خاندارنہِ ووٚن واپس، "ژےٚ لویُتھ مےٚ، مگر مےٚ ٲسۍ شُرٮ۪ن تھی لایان، شُرٮ۪ن تھی ٲسۍ نہٕ مےٚ لایان کِہیٖنۍ۔ کیٛازِ؟ مےٚ ٲس کوٗر 3 دۄہن تپس منٛز مُبتلا، بُخار اوسمس 3 دۄہن مُسلسل۔ یہِ ٲس وَنان، میٲنۍ بابن لوے میانہِ ماجہِ، ہاے خداے، خدا پیغمبر اسلام سٕنٛز کوٗر دربارس منٛز۔" اللہ اکبر۔ امام حسین علیہ الصلوۃ والسلام فرماوان، اکہِ دۄہ مدیٖنہٕ کٮ۪ن گلیَن منٛز اوس پکان امام حسن تہٕ امام حسین، دپان أمۍ امام حسینن کٔر امام حسن علیہ الصلوۃ والسلام بازوے مبارکس تل، دوٚپُس، "بھائی، أسۍ گژھو نہٕ ییٚمہِ گلی کِہیٖنۍ۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "اپٲرۍ گژھو نہٕ اتھ گلی منٛز۔" دوٚپنس، "کیٛازِ؟ اور کیٛازِ؟" دوٚپنس، "اتھ گلی منٛز لویُکھ میانہِ ماجہِ تہٕ مےٚ۔ بہٕ چھُس نہٕ یژھان ہٮ۪کان اَمہِ گلی منٛز گٔژھِتھ۔ مےٚ چھُنہٕ برداشت گژھان اَمہِ گلی منٛز گژھٕ بہٕ، تِکیٛازِ اَتھ گلی منٛز آو میانہِ ماجہِ تھپیرٕ لاینہٕ۔" اللہ اکبر، اللہ اکبر۔ یہِ حال، یہِ حال دپان اکھ دۄہا بنیاو امام حسن تہٕ امام حسین، بلکہِ امام حسنن کٔر امام حسینس خٲہِش، دوٚپنس، "از گژھو بٔڈِ بب سٕنٛزِ قبرِ پٮ۪ٹھ۔" امام حسین ووٚنُس، "کیٛازِ؟" دوٚپنس، "از کرو، بہٕ کرٕ ہا شکایت پننِس بٔڈِ بابس جناب رسول خدایس۔" دوٚپنس، "اتھ بابس کرو نہٕ شکایت؟" دوٚپنس، "نہ، بابس کرو نہٕ شکایت کِہیٖنۍ، بہٕ ونے کیٛازِ کرو نہٕ بابس۔" دوٚپنس، درٛاے، ییٚلہِ مسجد نبویس منٛز وٲتۍ، امام حسن علیہ الصلوۃ والسلام ووٚن امام حسینس، "ژٕ ٹھٔہر، بہٕ اَژٕ بٔڈِ بب سٕنٛزِ قبرِ پٮ۪ٹھ، تاو بٔڈِ بب سٕنٛزِ قبرِ پٮ۪ٹھ۔ شکایت کٔرٕن، ییٚلہِ اورٕ درٛاو شکایت کٔرِتھ واپس، امام حسین علیہ الصلوۃ والسلام کوٚرنس سوال، دوٚپُس، حسن، تۄہہِ کیٛاہ سوال، تۄہہِ کٕم شکایت کَریو پننِس بٔڈِ بابس سۭتۍ؟ دوٚپُس، مےٚ کَرِ ترٛےٚ شکایت أمِس۔ دوٚپُس، اَتھ بابس ہٮ۪کو نا شکایت أسۍ کٔرِتھ؟ دوٚپنَس، مےٚ کٔر اکھ شکایت، بٔڈِ بابا، أسۍ ٲسۍ وٕچھان، أسۍ ٲسۍ وٕچھان، سانہِ ماجہِ ٲسۍ اکھ اکھ تپنجہِ لایان، سانہِ ماجہِ ٲسۍ اکھ اکھ تھپیرٕ لایان، أسۍ ٲسۍ وٕچھان أسۍ کیٛاہ ہٮ۪کہٕ ہاو کٔرِتھ۔ دوٚپنَس، اَدٕ أسۍ ہٮ۪کو نا یہِ بابس ؤنِتھ؟ مگر دوٚپنَس، یہِ آے نا بابس برونٛٹھ کنہِ ماجہِ لاینہٕ۔ بابہٕ اوس وٕچھان۔ بیٛاکھ شکایت کٔرمٕژ بٔڈِ بابس، دوٚپمَس، بٔڈِ بابا، أسۍ ٲسۍ وٕچھان، أسۍ ٲسۍ أنٛدرٕ درو دیوارس اندر ہٮ۪نہٕ آمٕتۍ ماجہِ سۭتۍ، اَسہِ آو دروازٕ زالنہٕ، سٲنِس مکانس آو نار دِنہٕ، یہِ آے نہٕ اَسہِ سۭتۍ نااِنصٲفی کرنہٕ؟ دوٚپُس، بیٛاکھ سوال چھِ، دوٚپُس، پتہٕ اوس سون بچاو بابہٕ امیر المومنین علیہ الصلوۃ والسلام۔ دوٚپنَس، وۄنۍ رٹاو أسۍ تٔمۍ سُنٛدُے دامن، أسۍ دَپو، اَسہِ چھُ سہارٕ امیر المومنین بابہٕ پنُن۔ دوٚپُن، مگر بابس ترٛووُکھ ریزٕ وارس یہِ دُنیاہہِ مبارکس منٛز، تٔمِس ٲسۍ پکناوان، أسۍ ٲسۍ مظلوٗمن ہٕنٛدۍ پٲٹھۍ پٔتۍ کِنۍ وٕچھان، سٲنۍ موج، أسۍ کٔمِس کرو فریاد؟ أسۍ چھِ آمٕتۍ مظلوٗم بناونہٕ، أسۍ چھِ آمٕتۍ محکوٗم بناونہٕ۔ وسيعلم الذين ظلموا أي منقلب ينقلبون۔ ألا لعنة الله على القوم الظالمين، ألا لعنة الله على القوم المنافقين، وسيعلم الذين ظلموا أي منقلب۔ بسم الله الرحمن الرحيم۔ والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔